اگر چانہِ ماجہِ ہُنٛد فوٹو کھالی کانٛہہ، چانہِ بیٚنہِ ہُنٛد فوٹو کھالی کانٛہہ، ژےٚ گژھِ یا برداشت؟ تُہُنٛد فوٹوگراف کھال کانٛہہ، ژےٚ گژھی برداشت؟ بیٚیہِ چھُتھ کھولمُت، بہٕ چھُس اُمتِ نبی۔ ژٕ چھُکھ اُمتِ نبی۔ ژےٚ منٛدٕ چھووُتھ سانہِ دیٖنُک ناو۔ یہ دیکھو آپ، یہ کیا چھُ یہِ نفر؟ سلمان مشتاق، اُمتِ نبی صلی اللہ علیہ وآلہ وسلم، گند مچا رکھی آپ لوگوں نے سوشل میڈیا پہ۔ کیٛاہ گوٚو تۄہہِ؟ تۄہہِ چھُو دیٖن دِوان اجازت؟ اگر یہِ بِچار، أمِس چھُ بِچٲرِس تھوڑا رنٛگ یِتھ کٔنٮ۪تھ، یہِ چھُنہ سون مُسلمان بوے؟ ہتہٕ سا ییٚمِس چھُ پِنٹو کُمار، وٕچھِو۔ ہتہٕ سا ؤنۍتوکھ یِم بِہٲرۍ گرٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ یِم ہا چھِو نمک حرام آسان، یِم نہ چھِنہٕ وفا کران کینٛہہ۔ دیکھو، گند مچا رکھی آپ لوگوں نے سوشل میڈیا پہ۔ 40,000 رۄپیہِ کٔڑنَکھ ATM منٛز، ATM card ژھُنُکھ ایکسچینج کٔرِتھ پُلوامَس منٛز۔ یہ کیٛاہ أمۍ سُنٛد؟ پُلوامہ پُلیٖس کہِ طرفہٕ چھِ عوام الناسَس گُزٲرِش یِوان کرنہٕ، یہِ شخص آیڈینٹیفائی کرنَس منٛز کٔرۍتو مدد، یُس تۄہہِ فوٹو۔ وسلام، اُمتِ نبی چھا اَسہِ اجازت دِوان یہِ؟ ژٕ کَرَکھ ٹَسنہٕ لُکہٕ ہٕنٛدٮ۪ن بیٚنٮ۪ن، تُہۍ کٔرِو لُکہٕ ہٕنٛدٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ٹَسنہٕ، تُہۍ کٔرِو لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن ٹَسنہٕ، تَمہِ پَتہٕ بَنٲیِو یِم ریٖلہٕ، مذاق بَنٲیِو تُہۍ۔ وٕچھِو تُہۍ کۭتیٛاہ چھِ یِم کھٲلمٕتۍ، ییٚتہِ چھُ بیٛاکھ۔ پرسوں وہ فرحانہ ہے، سۄ چھِ ہُتہِ ٲسمٕژ، سۄ کیٛاہ چھِ وَنان اَتھ، سلمان بگ باس میں تھی وہ، اس کا فوٹوگراف چڑھایا۔ کیوں چڑھایا آپ لوگوں نے؟ کہ کیا اس نے کیا؟ سۄ چھَنا ییٚمہِ وطنِ عزیٖزٕچ بیٚنہِ سٲنۍ؟ شرم آتی ہے، واریاہ بہت سارے اکاؤنٹ ہے۔ تَلہٕ عامر، بیٚیہِ کُس اکاؤنٹ چھُ؟ چونُے ویڈیو کھالی کانٛہہ، دَپی SMHS ہاسپٹلس منٛز چھُکھ ژٕ۔ ژٕ ہسا چھُکھ AB negative, ژٕ چھُکھ أرجنٹ، بیٚیہِ ہسا چھُکھ بیڈس پٮ۪ٹھ سیریس۔ اگر چانہِ فیملی ہُنٛد ویڈیو کانٛہہ کھالہِ، چون فوٹوگراف ترٛایہِ، ژےٚ گژھِ یا برداشت؟ کیوں آپ لوگوں نے اس کا فوٹوگراف اس میں چڑھایا؟ کیٛازِ کھولوٕ تۄہہِ؟ کیٛازِ کھولوٕ تۄہہِ ییٚمۍ سُنٛد فوٹوگراف یَتھ منٛز؟ جو بھی انسٹاگرام چلانے والے ہیں، جنہوں نے بھی پرسوں سے سوشل میڈیا پہ گند مچا رکھی ہے، بہٕ کرو سارنٕے خلاف ایکشن۔ گۄڈٕنیُک اکاؤنٹ ہوو مےٚ تۄہہِ، تَلہٕ بیٚیہِ ہاو عامر کۭتیٛاہ چھِ أسۍ کٔڑمٕتۍ۔ سٲری اکاؤنٹ چھِ مےٚ یِم کٔڑمٕتۍ۔ یِہِنٛدۍ فوٹوگراف کرٕ بہٕ سیوٚد ریویل۔ بہٕ چھُس کھنگالان یِہِنٛدۍ اکاؤنٹ۔ سٲری کڑٕ بہٕ یِم پرٹیکولر یِہِنٛدۍ پننٮ۪ن اکاؤنٹن ہٕنٛدۍ فوٹوگراف چھُ، بہٕ کرو سیوٚد ریویل سوشل میڈیاہَس پٮ۪ٹھ۔ میں نہیں چھوڑوں گا اب۔ پرسوں سے میں چپ کر کے بیٹھا ہوں۔ یِمو تہِ انسٹاگرامن پٮ۪ٹھ، فیس بُکن پٮ۪ٹھ میٲنۍ ویڈیو کٔرِتھ چھُ، تتھ منٛز پرٹیکولر کٲنٛسہِ ہٕنٛدۍ فوٹوگراف چھِ ترٲومٕتۍ، کٲنٛسہِ بیٚنہِ ہٕنٛدۍ فوٹوگراف چھِ ترٲومٕتۍ، کٲنٛسہِ ہُنٛد فوٹوگراف چھُکھ ترٛوومُت، یتھ منٛز چھُ سُہ پِنٹو کُمار، تتھ منٛز چھُ سُہ بِچار، سُہ چھُ کرٛہُن، ادٕ سُہ چھُ اللہ تعالیٰ ہن بنوومُت کرٛہُن۔ ژٕ چھُکھا تمیُک مال؟ ژٕ چھُکھ سُہ پرٛون تہِ، تمیُک مطلب کیٛاہ گوٚو؟ اللہ تعالیٰ رٹہِ وۄنۍ ٲخرتس منٛز، تۄہہِ کیٛاہ گوٚوٕ؟ مذاق چھُ کٲنٛسہِ بناوان، رٔٹِو تُہۍ، بہٕ ہاوو بیٚیہِ اکہِ لٹہِ۔ وٕچھِو تُہۍ ییٚمۍ کۭتیٛاہ فوٹوگراف، ییٚتہِ کیٛاہ بِچار کہِ۔ ژٕ أنِکھ بِہٲرۍ گرٕ، أکیٛاہ 44 لَچھ رۄپیہِ ہٮ۪تھ ترٛالَس منٛز، یہِ نان لوکل پِنٹو کُمار۔ مَتہٕ ژٕ ؤنۍتوکھ یِم بِہٲرۍ گرٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ یِم ہا چھِو نمک حرام آسان، یِم ہا چھِنہٕ وفا کران کینٛہہ۔ بہٕ کرو سیوٚد سوشل میڈیاہَس پٮ۪ٹھ فوٹوگراف ریویل، أکیٛاہ یُس یہِ شخص چھُ مےٚ فوٹوَس منٛز ترٛوومُت، اسی کا یہ اکاؤنٹ ہے، أمِکۍ چھِ یِم سوشل میڈیاہَس پٮ۪ٹھ یِم میٖمہٕ بنایمَژ۔ گۄڈٕنِچ کاروٲیی گٔے سلمان مشتاقَس پٮ۪ٹھ۔ سلمان مشتاقَن چھِ سٲنۍ ویڈیو کٔرمٕتۍ کاپی۔ أسۍ چھِ وارن کران بیٚیہِ اَکہِ لَٹہِ انسٹاگرامَن پٮ۪ٹھ یا فیس بُکَن پٮ۪ٹھ سٲنۍ ویڈیو کاپی کٔرِتھ کینٛہَن لُکَن ہٕنٛدۍ یَتھ منٛز فوٹوگراف ترٛٲومٕتۍ۔ یہِ وٕچھتو تُہۍ سلمان مشتاقَن۔ یہِ کیٛاہ؟ سلمان مشتاق، وٕچھِو تُہۍ ییٚمۍ سُنٛد فوٹوگراف ترٛوومُت۔ سلمان مشتاق صٲب چھُ انسٹاگرام ID، أمِس چھُ پٮ۪ٹھ کَنۍ لیکھِتھ اصلی کٲشُر۔ اصلی کٲشرس خلاف چھِ فی الحال کے طور پر کاروٲیی سلمان مشتاق۔ امیُک فوٹوگراف چھِ أسۍ کڑان سلمان مشتاق صٲبُن۔ ویڈیو کٔرۍزیو شیئر۔ مےٚ چھُ سکریٖن شاٹ ترٛوومُت سلمان مشتاق صٲبس تام چھُ۔ گۄڈٕنِچ کاروٲیی گٔے سلمان مشتاق۔ أمۍ چھِ انسٹاگرام ID پٮ۪ٹھ واریاہ ویڈیو کھٲلمٕتۍ، یِم اوترٕ پٮ۪ٹھ أسۍ ویڈیو چھِ کھٲلمٕتۍ، یِم أسۍ پرٹیکولر ویڈیو چھِ سٹوری کران، تِمن پٮ۪ٹھ چھِ أمۍ کینٛہن لُکن ہٕنٛدۍ، کینٛہن شخصن ہٕنٛدۍ فوٹوگراف کٔرمٕتۍ۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، یِم تہِ سٲنۍ ویڈیو ڈاؤن لوڈ کٔرِتھ انسٹاگرامن پٮ۪ٹھ چھِ، پتہٕ چھِ کینٛہن بچن ہٕنٛدۍ، سوسایٹی منٛز چھُ یِمو ناسوٗر پھٲلومُت اکھ۔ بہٕ ہاوٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ، گۄڈٕنیُک کاروٲیی کٔر مےٚ سلمان مشتاق۔ سلمان مشتاق ہاوَن بہٕ، سکریٖن شاٹ چھُ مےٚ أمۍ سُنٛد ترٛوومُت، فوٹوگراف چھُ، یُس لِنکڈ اکاؤنٹ چھُ أمِس سلمان مشتاقس۔ یہِ سلمان مشتاق صٲبن کیٛاہ چھُ لیوٗکھمُت؟ اُمتِ رسول اللہ صلی اللہ علیہ وصحبہ وسلم، اُمتِ رسول اللہ صلی اللہ علیہ وصحبہ وسلم اگر ژٕ چھُکھ، ژےٚ چھُے تیٚلہِ یہِ دِوان اجازت سون دیٖن، ژٕ بناوکھ کٲنٛسہِ مذاق؟ سوشل میڈیا پہ آپ لوگوں نے گند مچا رکھی ہے۔ سلمان مشتاق صٲب چھُ ییٚکیٛاہ، یہِ چھُ لِنکڈ اکاؤنٹ أمِس، ییٚکیٛاہ یہِ نفر چھُ یہِ۔ ویڈیو کٔرِو شیئر تاکہِ واتہِ أمِس تانٮ۪تھ۔ یِم تہِ انسٹاگرامس پٮ۪ٹھ وٕنکیٚنس ٹرینڈنگ منٛز چھِ یِم سٲنۍ ویڈیو کاپی کران، تِمن پٮ۪ٹھ چھِ لُکہٕ ہٕنٛدٮ۪ن بچن ہٕنٛدۍ فوٹوگراف تراوان۔ بہٕ ہاوٕ تۄہہِ بیٚیہِ، وٕچھِو حظ تُہۍ، رٹھ حظ ژٕ۔ کیٛازِ ترٛووُتھ ژےٚ ییٚمۍ سُنٛد فوٹوگراف؟ کیوں؟ سلمان مشتاق صٲب، اگر بہٕ چون فوٹوگراف ترٛاوٕ، اگر بہٕ چانہِ گرِکٮ۪ن ہُنٛد کٲنٛسہِ فوٹوگراف ترٛاوٕ، وٕچھِو تُہۍ سلمان مشتاق صٲبن کۭتیٛاہ ویڈیو چھِ کھٲلمٕتۍ۔ یہ دیکھو، حادثہ۔ وٕچھِو۔ یاد رکھو، یِم تہِ میٲنۍ ویڈیو چھِو کھٲلمٕتۍ انسٹاگرامس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، گۄڈٕنِچ کاروٲیی چھِ آز سلمان مشتاق، أمِس چھُ یتھ کی پروفائل اصل کٲشُر۔ جنہوں نے بھی سوشل میڈیا پہ گند مچا رکھی ہے، بہٕ کرٕ سائبر پولیسس منٛز کمپلینٹ۔ یِم تہِ اکاؤنٹ چھِ، مےٚ چھِ سٲری اکاؤنٹ ڈیٹیل کچمٕژ۔ فی الحال چھُ آز مےٚ کوٚڑمُت سلمان مشتاق صٲب۔ وٕچھِو تُہۍ یِمو کۭتیٛاہ ویڈیو چھِ کھٲلمٕتۍ۔ وٕچھِو۔ أکیٛاہ 44 لَچھ رۄپیہِ ہٮ۪تھ ترٛالَس منٛز، یہِ نان لوکل پِنٹو کُمار۔ مَتہٕ ژٕ ؤنۍتوکھ یِم بِہٲرۍ گرٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ یِم ہا چھِو نمک حرام آسان، یِم نہ چھِنہٕ وفا کران کینٛہہ۔ سارنٕے خلاف گژھِ وۄنۍ ایکشن۔ سارنٕے خلاف، یِم تہِ انسٹاگرامس پٮ۪ٹھ گنٛد چھو مچٲومٕژ، یِمو تہِ انسٹاگرامس پٮ۪ٹھ یِم ریٖلہٕ چھِو بناوان، لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن چھِو کھالان، اگر تُہنٛدٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہُنٛد فوٹوگراف کھالہِ کانٛہہ، اگر چٲنِس بٲے سُنٛد فوٹوگراف کھالہِ کانٛہہ، مذاق، گند مچا رکھی آپ لوگوں نے سوشل میڈیا پہ۔